بسم اللہ الرحمن الرحیم۔ اول یہ کہ صحابہ کرام کا یہ عرض کرنا کہ سلام ہم جان چکے ہیں، اس سے مراد التحیات کے اندر السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ علامہ سخاوی کہتے ہیں کہ ہمارے شیخ یعنی حافظ ابن حجر رحمہ اللہ کے نزدیک یہی مطلب زیادہ ظاہر ہے۔ اوجز میں امام بیہقی رحمہ اللہ سے بھی یہی نقل کیا گیا ہے اور اس میں بھی متعدد علماء سے یہی مطلب نقل کیا گیا ہے۔ یعنی خۄدایَن فرموو، تُہۍ ٲسۍزیو نبیَس پٮ۪ٹھ سلام تہٕ درود سوزان، سلام تہٕ درود سوزان۔ صحابہ کرامو کوٚرُکھ عرض، اَسہِ چھِ پتہ سلام کِتھ کٔنۍ چھُ سوزٕنۍ، یہِ چھِ اَسہِ پتہ۔ السلام علیک ایھا النبی تہِ چھِ اَسہِ پتہ۔ تہٕ درود کِتھ پٲٹھۍ چھِ دَپان؟ علامہ سخاوی چھِ وَنان زِ یِہوٚے مطلب چھُ زیادٕ ظٲہِر۔ ایک مشہور سوال کیا جاتا ہے کہ جب کسی چیز کے ساتھ تشبیہ دی جاتی ہے، مثلاً یوں کہا جاتا ہے کہ فلاں شخص حاتم طائی جیسا سخی ہے، تو سخاوت میں حاتم کا زیادہ سخی ہونا معلوم ہوتا ہے۔ اسی وجہ سے اس حدیث پاک میں حضرت ابراہیم علیٰ نبینا علیہ الصلوٰۃ والسلام کے درود کا افضل ہونا معلوم ہوتا ہے۔ اس کے بھی اوجز میں کئی جواب دیے گئے ہیں اور حافظ ابن حجر رحمہ اللہ نے فتح الباری میں 10 جواب دیے ہیں۔ کوئی عالم ہو تو خود دیکھ لے، غیر عالم ہو تو کسی عالم سے دل چاہے تو دریافت کر لے۔ سب سے آسان جواب یہ ہے کہ قاعدہ اکثریہ تو وہی ہے جو اوپر گزرا، لیکن بسا اوقات بعض مصالح سے اس کا الٹا ہوتا ہے۔ جیسے قرآن پاک کے درمیان میں اللہ جل شانہ کے نور کے متعلق ارشاد ہے، مثل نورہ کمشکاۃ فیہا مصباح، الآیہ، اس کے نور کی مثال اس طاق کی سی ہے جس میں چراغ ہو، اخیر آیت تک، حالانکہ اللہ جل شانہ کے نور کو چراغوں کے نور کے ساتھ کیا مناسبت؟ وٕچھِو، یہِ کیٛاہ چھِ وَنان، یعنی کہِ أسۍ چھِ دروٗد پَران، أسۍ چھِ وَنان، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم۔ خۄدایا، ژٕ سوز رحمت نبی پاک صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ ژےٚ رحمت تہٕ برکت سوٗزُتھ کَس پٮ۪ٹھ؟ حضرت ابراہیم علیہ الصلوٰۃ والسلام۔ اَتہِ چھِ فِکرِ تَران، ابراہیم علیہ الصلوٰۃ والسلام چھُ تیٚلہِ افضل، سٲنۍ نبی چھِ مفضوٗل۔ حضرت ابراہیم چھِ تیٚلہِ افضل، حضرت نبی پاک چھِ مفضوٗل، حالانکہ یہِ چھِنہٕ کینٛہہ، ساروی کھۄتہٕ افضل کُس چھُ؟ حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلم۔ أسۍ چھِ وَنان، یا چھُ سٕہہ سٕنٛدۍ پٲٹھۍ کیٛاہ کَران؟ کٲم کَران۔ أسۍ چھِ وَنان سٕہہ سٕنٛدۍ پٲٹھۍ کٲم کَران، یعنی یہِ چھُ بہادُر۔ بہادُر چھا اِنسان زیادٕ کِنہٕ سٕہہ چھُ زیادٕ؟ سٕہہ چھُ زیادٕ بہادُر۔ یِتھَے پٲٹھۍ گویا کہِ سٕہہ چھُ زیادٕ بہادُر یا سٕہہ چھُ زیادٕ طاقتور اِنسان سٕنٛدِ کھۄتہٕ۔ یِتھَے پٲٹھۍ ییٚتہِ چھِ فِکرِ تَران کہِ یُس تشبیٖہ آیہِ دِنہٕ، یَس سۭتۍ تشبیٖہ چھِ یِوان دِنہٕ، سُہ چھُ افضل آسان۔ یَس تشبیٖہ یی دِنہٕ، سُہ چھُ أمۍ سٕنٛدِ خٲطرٕ وسعت آسان، مفضوٗل آسان۔ دَپان، آ، اَصلی چھُ یِہوٚے، اَصلی قٲیدٕ چھُ یِہوٚے۔ مگر کُنہِ ساتَن چھِ اَمیُک پھِرِتھ تہِ گژھان کہِ یَس تشبیٖہ دِنہٕ آیہِ، سُے چھُ افضل آسان، یَس سۭتۍ یی تشبیٖہ دِنہٕ، سُہ چھُ آسان مفضوٗل، سُہ چھُ آسان تٔمۍ سٕنٛدِ کھۄتہٕ پایہِ تھوڑا بۄنٕے۔ یَتھ پٮ۪ٹھ خۄداے سٕنٛدِس نوٗر کِس بارَس منٛز چھُ قرآنِ مجیٖدَس منٛز اَکھ آیت اَکھ آمٕژ، مثل نورہ کمشکاۃ فیہا مصباح۔ اَکھ گوٚو ژوٚنٛگ، بیٛاکھ گوٚو خۄداے سُنٛد نوٗر۔ ؤنِو، خۄداے سُنٛد نوٗر چھا افضل کِنہٕ ژوٚنٛگ چھُ افضل؟ نوٗر چھُ افضل۔ مگر اَتہِ آیہِ خۄداے سٕنٛدِس نوٗرَس کَتھ سۭتۍ تشبیٖہ دِنہٕ؟ ژٲنٛگِس سۭتۍ۔ گویا کہِ فِکرِ چھِ تَران کہِ پرٛٮ۪تھ جایہِ چھِنہٕ آسان افضلَس سۭتۍ تشبیٖہ دِنۍ۔ پرٛٮ۪تھ کُنہِ جایہِ چھِ یُس وسعت آسہِ، تَس سۭتۍ چھِ ہٮ۪کان تشبیٖہ دِتھ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ سبحان اللہ وبحمدہ، سبحان اللہ۔